ہاں بیٹا، اَمہِ پَتہٕ کَرٕ بہٕ بیٹا وۄنۍ بیٛاکھ کوسچن ڈِسکس، یعنی اَمہِ پَتہٕ کَرو أسۍ سٹارٹ ایٚگزرسایز 10.2۔ تہٕ ایٚگزرسایزِ ہُنٛد یُس زَن گۄڈٕنیُکُے کوسچن چھُ بیٹا، کوسچن کیٛاہ چھُ وَنان؟ The shape of the top surface of the table is a trapezium. Find its area if its parallel sides are 1 meter and 1.2 meter and perpendicular distance between them is 0.8 meter. ہاں بیٹا، یہِ چھُ اکھ ٹیبل، تہٕ یُس زَن ٹیبلُک ٹاپ چھُ، یعنی یۄس زَن اَمِچ ٹاپ سرفیس چھِ، that is in the shape of trapezium. یعنی یہِ تہِ وَنہٕ بہٕ وُنۍ تۄہہِ بیٹا، حالانکہِ مےٚ چھُ اِنٹرٛوڈکشن پارٹَس منٛز ووٚنمُت تۄہہِ کہِ ییٚمہِ ساتہٕ تۄہہِ، یعنی چاہے تُہۍ سُکیر نِیِو، ریکٹینگل نِیِو، ٹریپیزیم نِیِو، رومبس نِیِو، پیرللوگرام نِیِو، یِمن ہُنٛد ایریا کِتھ پٲٹھۍ چھِ أسۍ بیٹا ڈِٹرمایِن کران۔ یعنی مےٚ ووٚن تۄہہِ بیٚیہِ تہِ اَکہِ لَٹہِ، ییٚمہِ ساتہٕ تہِ تۄہہِ یہِ چیپٹر آسہِ مینسُریشن پَرُن، مینسُریشن پَرنہٕ برٛونٛہہ گژھن تۄہہِ بیٹا آسنہِ سارے فارمُلایے یاد۔ ہاں بیٹا، بہٕ کیٛاہ وَنہٕ ییٚتٮ۪ن تۄہہِ، یعنی یُس زَن ٹریپیزیم چھُ آسان، ٹریپیزیم، یُس زَن ٹریپیزیم چھُ آسان، یہِ ٹریپیزیم معنی کیٛاہ گوٚو؟ مےٚ چھُ ووٚنمُت تیوٗتاہ بیٹا، یعنی یہِ ہسا گٔے سۄ کواڈِلیٹرل، کواڈِلیٹرل معنی گوٚو بیٹا، یعنی یَتھ زَن ژور سایڈٕس آسَن۔ یعنی ٹریپیزیم معنی کیٛاہ گوٚو بیٹا؟ یَتھ زَن اکھ پِیر آسہِ پیرلل، یعنی یَتھ منٛز زَن اپوزِٹ سایڈَن ہٕنٛز آسہِ بیٹا اکھ pair parallel, that is called trapezium. یعنی ییٚتٮ۪ن اگرے مےٚ اکھ کواڈِلیٹرل بنوو، ییٚتٮ۪ن نیوٗ مےٚ بیٹا AB نیوٗ مےٚ پیرلل۔ پیرلل معنی گوٚو بیٹا یِم نہٕ میٖٹ گژھن کُنے تہِ جایہِ، یعنی ییٖتیٛاہ تُہۍ ایٚکسٹینڈ کٔرِو تیوٗتاہ، مگر میٖٹ گژھِ نہٕ یہِ کُنے تہِ جایہِ۔ تہٕ AB ییٚتٮ۪ن نیوٗ مےٚ بیٹا پیرلل DC یَس، تیٚلہِ وَنہٕ بہٕ یۄس زَن یہِ کواڈِلیٹرل چھِ، that is trapezium. بیٛاکھ کَتھ تھٲیِو تُہۍ یاد، یۄس زَن یہِ پٔرپینڈِکیوٗلَر، یعنی یۄس زَن یِمَن دۄن پیرلل سایڈَن درمیان چھِ آسان بیٹا ڈِسٹَنٕس، یہِ گٔے بیٹا اَمِچ ہایٹ، یعنی یہِ گٔے بیٹا ہایٹ۔ یِتھَے پٲٹھۍ ییٚتٮ۪ن تہِ اگرے تُہۍ وٕچھِو، یعنی یہِ چھِ بیٹا ٹریپیزیم اَکھ۔ چلو اگر بہٕ اَتھ ناو تہِ دِمہٕ، حالانکہِ بیٹا اَتھ چھُنہٕ ناو کینٛہہ، بہٕ دِمہٕ اَتھ ناو تہِ۔ یعنی بیٹا اگر تُہۍ ٹریپیزیم نی مےٚ ییٚتٮ۪ن، ناو تھوٚو مےٚ اَتھ ABCD۔ تہٕ اگر بہٕ DM، یعنی اگر بہٕ DM نِمن بیٹا، یۄس زَن یہِ پٔرپینڈِکیوٗلَر ڈِسٹَنٕس چھِ، that means, یعنی پٔرپینڈِکیوٗلَر ڈِسٹَنٕس بیٹا معنی گٔے ہایٹ، سۄ چھِ بیٹا 0.8 میٖٹر۔ تہٕ یُس زَن ایریا آف ٹریپیزیم چھُ بیٹا آسان، یہِ ایریا آف ٹریپیزیم کَتھ چھُ آسان برابر؟ گۄڈٕ گژھِ تۄہہِ بیٹا فارمُلا آسٕنۍ یاد، حالانکہِ مےٚ چھُ ووٚنمُت تہِ اِنٹرٛوڈکشن پارٹَس منٛز کہِ ییٚمہِ ساتہٕ ایریا آسہِ مےٚ ٹریپیزیمُک کَڑُن، یعنی بیٹا تۄہہِ چھُ فارمُلا یاد تھاوُن، سُہ کَتھ چھُ آسان برابر؟ یعنی half into sum of parallel sides, half into sum of parallel sides into beta height. یعنی یُس زَن ایریا آف ٹریپیزیم چھُ آسان بیٹا، that is equal to half into sum of parallel sides into height. مطلب کیٛاہ گوٚو تَمیُک بیٹا؟ یعنی ہاف اگر بہٕ بیٹا یِتھَے پٲٹھۍ لیکھن، پیرلل سایڈَن ہُنٛد بیٹا سم، تۄہہِ نِیِو ییٚتٮ۪ن پیرلل سایڈ AB plus کیٛاہ یی بیٹا، پلس یی بیٹا DC۔ اگر بہٕ ہایٹ نِمن ییٚتہِ، ہایٹ نی مےٚ ییٚتٮ۪ن، یعنی بیٹا DM into کیٛاہ گوٚو بیٹا؟ DM۔ یعنی یاد گژھِ آسُن، یُس زَن ایریا آف ٹریپیزیم چھُ بیٹا آسان، یہِ کَتھ چھُ آسان بیٹا برابر؟ یہِ ہسا چھُ آسان برابر half into sum of parallel sides into height. Keep in mind، یعنی یُس زَن ایریا آف ٹریپیزیم چھُ بیٹا آسان، سُہ کَتھ چھُ آسان برابر؟ سُہ چھُ آسان برابر half into sum of parallel sides، یعنی ہاف اِنٹو پیرلل سایڈَن ہُنٛد بیٹا سم اِنٹو کیٛاہ چھُس کَرُن بیٹا؟ اِنٹو چھُس کَرُن ہایٹ۔ ہاں بیٹا، یِتھَے پٲٹھۍ یُس زَن یہِ ٹیبل چھُ، ٹیبلُک ٹاپ یُس زَن چھُ، یعنی یۄس زَن تَمِچ ٹاپ سرفیس چھِ بیٹا، that is in the shape of trapezium and we have to determine its area, but we have given its parallel sides. One parallel side is 1.1 meter, other is 1 meter and its height is 0.8 meter. ہاں بیٹا، أسۍ کِتھ پٲٹھۍ کَرو وۄنۍ اَمیُک، یعنی یُس زَن ایریا چھُ، یعنی یہِ ایریا کِتھ پٲٹھۍ کَرٕ بہٕ بیٹا ڈِٹرمایِن؟ بہٕ لیکھٕ سیوٚدُے بیٹا، یُس زَن ایریا آف، یعنی یُس زَن ایریا چھُ کَمیُک بیٹا، یعنی یُس زَن ایریا آف ٹریپیزیم چھُ، یُس زَن ایریا آف ٹریپیزیم چھُ بیٹا، یعنی اَمہِ برونٛہہ تہِ ووٚن مےٚ تۄہہِ، یہِ ایریا آف ٹریپیزیم کَتھ چھُ آسان برابر؟ مےٚ کیٛازِ لیوٚکھ بیٹا ییٚتٮ۪ن ٹریپیزیمٕے؟ کیٛازِ یہِ چھُ کَتھ شکلہِ منٛز؟ یعنی ٹریپیزیم چہِ شکلہِ منٛز چھُ۔ یعنی area of trapezium equals to half into sum of parallel sides, half into sum of parallel sides into beta height. Half لیکھن بہٕ بیٹا یِتھَے پٲٹھۍ، into sum of parallel sides، یعنی پیرلل سایڈَن ہُنٛد بیٹا سم، یعنی معنی گوٚو AB plus beta DC into height. Height کیٛاہ نی تۄہہِ بیٹا؟ ہایٹ نی DM۔ سُے گوٚو بیٹا، بہٕ دِمہٕ پَنُن پَنُن ویلیوٗ۔ ہاف گوٚو بیٹا یِتھَے پٲٹھۍ، اگر تُہۍ وٕچھِو AB، یعنی ییٚتٮ۪ن اگر تُہۍ بیٹا وٕچھِو، یہِ AB یُس زَن چھُ، یعنی یہِ AB کوٗتاہ چھُ بیٹا؟ یعنی بیٹا یُس زَن AB چھُ، it is not 1.1 meter, it is beta 1.2 meter. یعنی AB چھُ بیٹا 1.2 پلس DC یُس زَن چھُ، it is beta 1 اِنٹُو کیٛاہ یِیَس؟ اِنٹُو یِیَس بیٹا ہایٹ۔ ہایٹ کۭژاہ چھِ بیٹا؟ ہایٹ نی مےٚ DM، that is 0.8۔ ہاں بیٹا، ییٚتٮ۪ن کٔرِو بیٚیہِ تہِ سِمپلِفاے تُہۍ، سُہ گوٚو ہاف اِنٹُو، یہِ بَنہِ بیٹا 2.2، یعنی 1.2 پٕلس 1، اَتھ کَرو ایڈ، یہِ بَنہِ 2.2 اِنٹُو کوٗتاہ یی بیٹا؟ اِنٹُو یی 0.8، مگر بیٚیہِ کیٛاہ یَس سۭتۍ بیٹا؟ بیٚیہِ میٖٹر سُکیر۔ ییٚمہِ ساتہٕ تُہۍ بیٹا سِمپلِفاے کٔرِو، یعنی ییٚمہِ ساتہٕ بہٕ یہِ بیٹا سِمپلِفاے کرن، گۄڈٕنیتھٕے ییٚتٮ۪ن ژھٕنۍ بیٹا کسر، یعنی 2 1s are 2، 1s are point، بیٚیہِ گوس 2 1s are 2 decimal بیٹا، بیٚیہِ گوٚو 1، یعنی 2 1s are 2۔ ییٚمہِ ساتہٕ بہٕ وۄنۍ 1.1 اِنٹُو کرٕ بیٹا 0 پویِنٹ، یعنی بہٕ کرٕ وۄنۍ 1.1 اِنٹُو کرٕ بہٕ بیٹا 0.8، یعنی ییٚمہِ ساتہٕ بہٕ کرٕ 1.1 اِنٹُو 0.8، ییٚمہِ ساتہٕ بہٕ بیٹا کرٕ، یعنی ملٹِپلکیشن یِمن کرٕ بیٹا، سُہ کوٗتاہ گژھِ مےٚ گیٹ؟ سُہ گژھِ مےٚ گیٹ بیٹا 0.88 میٖٹر سُکیر۔ یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا یِمن ملٹِپلکیشن کٔرِو، ملٹِپلکیشن کٔرِتھ کوٗتاہ نیرِ؟ یہِ ہسا نیرِ 0.88 میٖٹر سُکیر۔ تہٕ یِتھ پٲٹھۍ گوٚو بیٹا یہِ گۄڈٕنیُک کوسچن، یعنی یُس زن یہِ کوسچن نمبر 1 چھُ بیٹا، یِتھ پٲٹھۍ گوٚو یہِ کوسچن نمبر 1 بیٹا کمپلیٖٹ۔ بیٚیہِ تہِ وَنہٕ بہٕ، مےٚ کٔر سِمپلی فارمولا۔ فارمولا کۄس کٔر مےٚ؟ یہِ اوس بیٹا in the shape of trapezium۔ مےٚ چھِ پَے یُس زَن ٹریپیزیَمُک ایریا چھُ آسان، that is equal to half into sum of parallel sides into height۔ Half گوٚو بیٹا یِتھَے پٲٹھۍ پرلل سایڈَن ہُنٛد نیوٗم سَم، یعنی اَکھ پرلل سایڈ نیوٗ مےٚ ییٚتٮ۪ن AB، بیٛاکھ نیوٗم بیٹا DC۔ Into height, height نیوٗ بیٹا DM۔ پَتہٕ دیُتُم، اَمہِ پَتہٕ دیُت مےٚ پَنُن پَنُن ویلیوٗ، یعنی ویلیوٗ کیٛاہ دیُت مےٚ بیٹا؟ یُس زَن AB چھُ، سُہ اوس مےٚ نیوٗمُت 1.2 میٖٹر، تہٕ یُس زَن DC چھُ، that is 1۔ ہاں بیٹا، یعنی that is 1 into کیٛاہ یَس؟ ہایٹ 0.8، یعنی اِنٹُو یی بیٹا ہایٹ 0.8۔ اَمہِ پَتہٕ کیٛاہ کٔر مےٚ بیٹا کٲم؟ یعنی 2 1s are 2 point 2 1s are 2، 1.1 into 0.8۔ یعنی ییٚمہِ ساتہٕ بہٕ بیٹا یِمَن ملٹِپلکیشن کَرٕ، تہٕ یُس زَن رِزَلٹ چھُ اَمیُک، یعنی سُہ رِزَلٹ کوٗتاہ گژھِ مےٚ بیٹا گیٹ؟ سُہ ہسا گژھِ 0.88۔ یہِ اوس بیٹا اَمیُک کوسچن نمبر 1۔ تہٕ اَمہِ پَتہٕ نِمو أسۍ بیٹا اَمیُک کوسچن نمبر 2۔ ہاں بیٹا، یعنی یہِ اوس کوسچن نمبر 1۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ اَمہِ پَتہٕ نِمَن بہٕ بیٹا اَمیُک کوسچن نمبر 2۔ کوسچن نمبر 2 کیٛاہ چھُ وَنان؟ یہِ چھُ دَپان کوسچن بیٹا، the area of a trapezium، یعنی بیٹا اَکھ ٹریپیزیَم چھُ۔ کیٖپ اِن مایِنٛڈ، یعنی بیٹا اَکھ ٹریپیزیَم چھِ، اَکھ ٹریپیزیَم چھُ بیٹا، یہِ چھُ دَپان یُس زَن اَمیُک ایریا چھُ، یعنی بیٹا یُس زَن ایریا چھُ، یہِ کیٛاہ بیٹا یہِ، یُس زَن یہِ شیڈِڈ پورشن چھُ، it represents area۔ یہِ کوٗتاہ چھُ؟ یہِ ہسا چھُ 34 میٖٹر سُکیر۔ یعنی بیٹا یُس زَن ایریا اَمہِ ٹریپیزیَمُک چھُ، that is given، یعنی 34 centimeter square, and the length of the one parallel side is 10 centimeter and its height is 4 centimeter. Find the length of the other parallel side. ہاں بیٹا، یعنی کوسچن کیٛاہ چھُ مےٚ وَنان؟ کوسچن چھُ مےٚ وَنان بیٹا اَتٮ۪ن کہِ یعنی اَکھ ٹریپیزیَم چھُ، اَمیُک ایریا چھُ بیٹا گِوٕن۔ بیٚیہِ کیٛاہ وَنان أتھۍ سۭتۍ؟ یہِ چھُ دَپان اَکہِ پرلل سایڈٕچ لینٛگتھ۔ چلو بہٕ نِمَن سُہ پرلل سایڈ، یعنی ییٚمِچ لینٛگتھ چھِ دِتھ، سُہ نِمَن بہٕ بیٹا یہِ۔ یعنی اگر بہٕ یَتھ ناو تھاوٕ A B C D۔ چلو بہٕ نِمَن یُس مےٚ یہِ گِوٕن سایڈ چھُ، یعنی اَکہِ پرلل سایڈٕچ لینٛگتھ یُس زَن چھُ، سُہ پرلل سایڈ نیوٗ مےٚ بیٹا AB، یہِ نی مےٚ 10 سینٹی میٖٹر۔ بیٚیہِ کیٛاہ چھُ وَنان بیٹا؟ بیٚیہِ چھُ وَنان یہِ أتھۍ سۭتی یۄس زَن اَمہِ ہایٹ چھِ، یعنی اَمہِ ٹریپیزیَمٕچ یۄس زَن ہایٹ چھِ، ہایٹ معنی گٔے یۄس زَن یِمَن دۄن پرلل سایڈَن درمیان چھِ بیٹا آسان ڈِسٹَنٕس، سۄ کۭژاہ چھِ مےٚ بیٹا گِوٕن؟ یہِ چھُ وَنان اورَے، and its height is 4 centimeter۔ یۄس زَن بیٹا ہایٹ چھِ، ہایٹ کۭژاہ ہسا چھِ؟ سۄ ہسا چھِ بیٹا 4 centimetre. What we have to determine? یہِ چھُ دَپان ژٕ کَڑ سا یُس یہِ بیٛاکھ پرلل سایڈ چھُ بیٹا، ژٕ کَڑ سا تَمِچ کیٛاہ، یعنی لینٛگتھ۔ أسۍ کیٛاہ کَرو کٲم ییٚتٮ۪ن؟ أسۍ کِتھ پٲٹھۍ کَرو بیٹا یہِ کوسچن؟ ہاں بیٹا، بہٕ کَرٕ گۄڈٕنِچی کٲم، بہٕ نِمہٕ یِتھ پٲٹھۍ لیٹ، یعنی ییٚتٮ۪ن کِتھ پٲٹھۍ نِمَن بہٕ بیٹا یہِ کوسچن، کِتھ پٲٹھۍ نِمَن بہٕ یہِ؟ ییٚتٮ۪ن let length of one parallel side، سُہ کُس نیوٗ تۄہہِ بیٹا؟ AB۔ AB، یعنی یہِ کوٗتاہ نیوٗ تۄہہِ بیٹا؟ یہِ نیوٗ تۄہہِ 10 سینٹی میٖٹر۔ بیٚیہِ کیٛاہ کٔرِو کٲم بیٹا، یِتھَے پٲٹھۍ نِمہٕ بہٕ، یعنی length of other parallel side، یُس زَن یہِ CD چھُ بیٹا، یہِ کوٗتاہ نِمَن بہٕ بیٹا؟ یعنی یُس زَن یہِ بیٛاکھ سایڈ چھُ، سۄ نِمَن بہٕ بیٹا x centi metre. یعنی یُس زَن یہِ چھُ CD، اَمِچ لینٛگتھ کۭژاہ نی مےٚ بیٹا؟ یعنی سۄ نی مےٚ بیٹا کۭژاہ؟ x centi metre. یُس زَن بیٹا اَمِچ ہایٹ چھِ، ہایٹ، یعنی ہایٹ کۭژاہ چھِ؟ h۔ سۄ کۭژاہ چھِ؟ اگر یَتھ تھاوو ناو بیٹا DM، یعنی ہایٹ h، یعنی DM یُس زَن چھُ بیٹا، ہاں، سۄ کۭژاہ چھِ گِوِن بیٹا؟ 4 centimeter. Now what we have to find? We have to find the length of other parallel side. Keep in mind, أسۍ کرو بیٹا بیٚیہِ تہِ فارمولا۔ اگر تُہۍ وٕچھِو، سِنس یُس زن امیُک ایریا چھُ، ایریا چھُ بیٹا اورے گِوِن 34۔ ہاں بیٹا، أسۍ کرو یتھ فارمولا، اسہِ چھِ پَیی ایریا آف ٹریپیزیم چھُ آسان برابر half into sum of parallel side, half into sum of parallel sides into height, sum of parallel sides into height equals to بیٹا 34۔ ہاف گوٚو بیٹا یِتھے پٲٹھۍ into sum of parallel sides، یعنی بیٹا AB plus beta DC into beta DM، کیازِ ہائٹ نی تو بیٹا DM، equals to گوٚو بیٹا 34۔ یہِ بنے بیٹا اِکویشن، أسۍ کرون یہِ بیٹا سالو۔ AB کوٗتاہ نیوٗ مےٚ بیٹا؟ That is 10۔ DC بیٛاکھ پیرلل سایڈ، سۄ چھَنہٕ بیٹا پَیی، سُہ تھوٚو مےٚ x، into یۄس زن بیٹا ہائٹ چھِ، that is 4، equals to گوٚو کوٗتاہ گوٚو بیٹا؟ اِکوَلز ٹُو گوٚو 34۔ یعنی مےٚ کیٛاہ کٔر ییٚتٮ۪ن کٲم؟ گۄڈٕنٮ۪تھ کیٛاہ کٔر مےٚ کٲم بیٹا؟ ییٚتٮ۪ن اگرے تُہۍ یِتھ پٲٹھۍ تہِ لیکھِو، let ABCD be a given parallel، یعنی ٹریپیزیم، let ABCD be a trapezium۔ پتہٕ نیوٗ مےٚ ییٚتھی let length of one parallel side، یعنی سُہ نیوٗ مےٚ بیٹا AB، سُہ چھُ 10 سینٹی میٖٹر۔ یِتھے پٲٹھۍ length of other parallel side، یعنی CD، سۄ تھٲو مےٚ بیٹا x centi metre, یۄس زن ہائٹ چھِ، سۄ چھِ بیٹا 4 سینٹی میٖٹر۔ پتہٕ ٲس مےٚ پَیی اورَے، یعنی گِوٕن چھُ مےٚ ایریا چھُ 34۔ أتھۍ کٔر مےٚ بیٹا فارمولا، یعنی area, because it is in the shape of trapezium, and we know area of trapezium equals to half into sum of parallel sides into height. اَمہِ پتہٕ کیٛاہ کٔر مےٚ بیٹا کٲم؟ ہاف گوٚو یِتھَے پٲٹھۍ سم آف پیرلل سایڈ، تِمن دیُتُم ناو، اِنٹُو ہائٹ۔ پتہٕ دیُتُم پنُن پنُن بیٹا ویلیو۔ ہاں بیٹا، ییٚتٮ۪ن اگر تُہۍ وٕچھِو، ییٚتٮ۪ن ژھیٚنہِ کسر، 2 1s are 2، 2 2s are 4۔ یعنی ییٚتٮ۪ن اگر وٕچھو، ییٚتہِ کیٛاہ بچو؟ ییٚتہِ بچو بیٹا تیٚلہِ اکھ گوٚو 2 into 10 plus x equals to کوٗتاہ گوٚو بیٹا؟ 34۔ کیٖپ اِن مایِنٛڈ، یعنی اکھ گوٚو یہِ 2، یہِ چھُ یتھ بیٹا multiply, 2 into 10 plus x is equal to بیٹا 34۔ ہاں بیٹا، ییٚتٮ۪ن کرن بہٕ یہِ سِمپلِفاے، یعنی یُس زن 10 x، 10 10 10 بیٹا پلس x، یہِ 2 کرن بہٕ ٹرانسفر ٹُو RHS، یہِ گژھِ ییٚتہِ بیٹا ڈِوایڈ۔ یہِ کوٗتاہ بنہِ؟ یہِ بنہِ 17۔ 2 1s are 2، 1 آو کیری بیٹا، سُے بنہِ 2 7s are 14۔ ییٚتہِ کیٛاہ کرٕ بہٕ بیٹا کٲم؟ ییٚتہِ کڑٕ بہٕ x value 17 minus 10۔ ہاں، یہِ کوٗتاہ نیرِ بیٹا؟ یہِ ہسا نیرِ 7 سینٹی میٖٹر۔ یعنی مطلب کیٛاہ گوٚو؟ یعنی تیٚلہِ گوٚو نا مطلب، دیئرفور یۄس زن length of other parallel side چھُ بیٹا، سۄ کوٗتاہ آسہِ؟ سۄ ہسا آسہِ بیٹا 7 سینٹی میٖٹر۔ ہاں بیٹا، اگر تۄہہِ وۄنۍ پننہِ سوالُک جواب چھُ چیک کرُن، تُہۍ کٔرِو بیٚیہِ تہِ اَمیُک ایریا، یعنی تُہۍ کٔرِو ییٚتٮ۪ن دِیِو پنُن پنُن ویلیو، یُس زن یہِ اَن نون سایڈ اوس، اَتھ دِیِو وۄنۍ بیٹا 7 ویلیو دِیِو تُہۍ ییٚتٮ۪ن، ییٚتٮ۪ن چھُ 10 دِتھٕے، ییٚتٮ۪ن دِیِو 7۔ پتہٕ کٔرِو وۄنۍ یہِ بیٹا یہِ پورشن تُہۍ سِمپلِفاے، تُہۍ وٕچھِو تَتہِ گژھِ تۄہہِ رِکوایٲرڈ، یعنی یُس زن ایریا چھُ، ایریا اوس گِوٕن بیٹا، سُہ ہسا اوس 34، تۄہہِ تہِ گژھِ ایریا اَمیُک نیرُن بیٹا کوٗتاہ؟ یعنی 34 سینٹی میٖٹر سُکویر۔ تہٕ یِتھ پٲٹھۍ گوٚو بیٹا یُس زن یہِ کوسچن نمبر 2 چھُ، یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن نمبر 2 تہِ کمپلیٖٹ۔